ناظریٖن، آوازِ برصغیٖرس منٛز تۄہہِ خیر مقدم، بہٕ چھُس تُہُنٛد میزبان نذیٖر شبنم۔ ناظریٖن، آز چھُ 5 دسمبر، آز چھُ درُس وادی منٛز یِوان مرحوٗم شیرِ کشمیر شیخ محمد عبداللہ ہُنٛد 104مِم جنم دِن مناونہٕ۔ اتھ سلسلس منٛز سپدن سانہِ وادی منٛز حکمران جماعت سٕنٛدِ طرفہٕ واریاہ تقریبات، یتھ منٛز شیرِ کشمیر شیخ محمد عبداللہس یی خراج عقیدت پیش کرنہٕ۔ شیرِ کشمیر شیخ محمد عبداللہ روٗدۍ جموں کشمیرٕکۍ وٲحد دِگج لیڈر، یِہنٛدِس أکِس آوازِ پٮ۪ٹھ جموں کشمیرٕکۍ لُکھ ٲسۍ گرٕ بار ترٛاوان تہٕ شیخ عبداللہس ٲسۍ پتہٕ پتہٕ پکان۔ شیخ محمد عبداللہ دیُت ییٚتہِ کِس، شیرِ کشمیر شیخ محمد عبداللہن چھُ جموں کشمیر کٮ۪ن لُکن، ژٔلروو تِمو خوف، کیازِ یُس ییٚتہِ جاگیردارانہ نظام اوس، تتھ منٛز ٲسۍ نہٕ ییٚتِکۍ لُکھ ہٮ۪کان کتھ کٔرِتھ کینٛہہ۔ ییٚلہِ شیخ عبداللہ مارکیٹس منٛز آو ایز لیڈر بٔنِتھ، تہٕ تمہِ پتہٕ ژوٚل ییٚتہِ کٮ۪ن لُکن خوف۔ پتہٕ ییٚلہِ اقتدار تِمو سنبھول، تہٕ گۄڈٕنِچ کٲم کٔر تِمو، تِمو بنوو کاشتکار ییٚتہِ کِس زٔمیٖنُک مٲلِک، کیازِ ییٚتہِ اوس جاگیردارانہ نظام، ییٚتہِ ٲس أکِس أکِس جاگیردارس لچھِ بوٚد تہٕ کرور بوٚد کنالہٕ زٔمیٖن، تہٕ سُہ کوٚر تِمو تِمن کاشتکارن منٛز تقسیٖم، یِم جاگیردار ٲسۍ ہٮ۪وان یہِ زٔمیٖن کمنٲیِتھ تہٕ پتہٕ ٲسِکھ کینٛژھا دِوان تہٕ باقٕے سورُے یتھ زٔمیٖن منٛز نیران اوس، سُہ اوس یہِ جاگیردار نِوان۔ تہٕ شیخ عبداللہُن چھُ ییٚتہِ کٮ۪ن لُکن یہِ اکھ خٲر اکھ تِمو کوٚر۔ اگر أسۍ ہندوستانٕچ کتھ کرو، گۄڈٕنیتھ گوٚو ہندوستانس منٛز جموں کشمیرس منٛزٕے یہِ ایکٹ نافذ، تہٕ ییٚتہِ زن کاشتکار آو زٔمیٖنُک مٲلِک بناونہٕ۔ شیخ محمد عبداللہُن لیڈر بننس منٛز روٗد کلیدی رول فخرِ کشمیر مرزا محمد افضل بیگُن۔ مرزا محمد افضل بیگ ٲسۍ ساؤتھ کشمیر اننت ناگ کہِ سرنل علاقہٕ پٮ۪ٹھ تعلق تھاوان۔ یِم ٲسۍ بار ایٹ لا، یِم ٲسۍ وکیٖل، زبردست، یِم قونوٗن دان ٲسۍ، تہٕ یِم زن شیخ عبداللہ سۭتۍ سۭتۍ پٔکۍ۔ اگر شیخ عبداللہ جموں کشمیرُک وٲحد لیڈر بنیو، تتھ منٛز روٗد کلیدی رول مرزا محمد افضل بیگُن تہِ۔ مرزا محمد افضل بیگ روٗد شانہٕ بہ شانہٕ شیرِ کشمیر شیخ محمد عبداللہس سۭتۍ۔ شیخ محمد عبداللہ روٗد ہمیشہِ دُ قومی نظریہس خلاف۔ تِمو، یُس زن جموں کشمیر اوس توٚتام بالکل، یہِ اوس نہٕ ہندوستانُک حصہٕ، نہ اوس یہِ پاکستانُک حصہٕ، مگر ہری سنگھ تہٕ شیخ محمد عبداللہٕنۍ قیادت نٕے کوٚر جموں کشمیرُک تقدیٖر ہندوستانس سۭتۍ وابستہٕ، کیازِ ہندوستانس منٛز ییٚمہِ وِزِ ہندوستان پاکستان بنیو، سُہ آو تَمہِ وِزِ مذہبی بُنیادن پٮ۪ٹھ تقسیٖم کرنہٕ۔ تَمہِ وِزِ تہِ گوٚو ییٚتہِ خوٗن خرابہ، لچھِ بٔدۍ لُکھ گٔے مارٕ، ہیٚنٛدۍ تہِ مۄیہِ، مُسلمان تہِ مۄیہِ۔ مگر تَمہِ پتہٕ تہِ اگر أسۍ ہندوستانٕچ کتھ کرو، ہندوستانس منٛز چھُ وٕنکیٚنس تقریباً 30 کرور آبٲدی مُسلمانن ہٕنٛز، تہٕ یہِ نظرِ تل تھٲیِتھ کوٚر تَمہِ وِزِ ییٚتہِ قیادتن فٲصلہٕ کہِ أسۍ ہسا روزو، أسۍ چھِ سیف ہندوستانس سۭتی، تہٕ جموں کشمیر بنیو ہندوستانُک اکھ اچھن حصہٕ اکھ۔ بھلے ہی پتہٕ شیخ محمد عبداللہ آو اقتدار پٮ۪ٹھ پتہٕ 53س منٛز والنہٕ، پتہٕ گٔے أمِس خلاف تہِ سٲزشہٕ، مگر شیخ محمد عبداللہن دیُت نعرٕ اکھ راے شُمٲری ہُنٛد۔ تِمو بدلٲو پنٕنۍ بوٗلۍ، تِمو کٔر 22 ؤرین ییٚتہِ راے شُمٲری ہُنٛد نعرٕ دِتھ، یتھ منٛز زن تَمہِ وِزِ ٲس کانگریسٕچ سرکار، ییٚتہِ یِم کانگریسٕکۍ حمایتی ٲسۍ، تِمن سۭتۍ گوٚو ترکِ موالات، کانگریسن سۭتۍ اوس سوشل بایکاٹ، ییٚتٮ۪ن کانگریس ہُنٛد چاروٲے اوس نہٕ گوٗر رٹان، کانگریس اوس نہٕ دُکاندار دۄد دِوان، دُکاندار اوس نہٕ تٔمِس سودا دِوان، ژٕ ہسا چھُکھ ہندوستانُک ایجنٹ۔ أمِس کانگریسس ٲسۍ تَمہِ وِزِ دَپان، ژٕ ہسا چھُکھ ہندوستانُک ایجنٹ۔ کیٛازِ شیخ محمد عبداللہن اوس تَمہِ وِزِ نعرٕ دیُتمُت، جس کشمیر کو خون سے سینچا وہ کشمیر ہمارا ہے، راے شماری فوراً کراؤ۔ پتہٕ ییٚلہِ وۄنۍ یِہٕنٛز تہِ یہِ 22 ؤرین یہِ تحریٖک چلے، اتھ منٛز تہِ گٔے لچھِ بٔدۍ لُکھ جیل، اتھ منٛز تہِ موٗدۍ غلبہٕ لُکھ۔ اگر أسۍ مانو، 1931 پٮ۪ٹھ ووت جموں کشمیر کٮ۪ن لُکن مرُن، مگر سیاست دانن ہُنٛد دینٕے چھُکھ سُہ مرُن تہٕ مارُن، کیٛازِ یِمن روٗد ہمیشہِ پنُن ووٹ بینک یاد۔ ووٹ بینک ترٛوو نہٕ یِمو کینٛہہ، ووٹ بینک خٲطرٕ کوٚر یِمو کٲشُر ہمیشہِ خٲطرٕ استعمال۔ چوٗنٛکہِ آز چھِ شیخ صٲبٕنۍ جنم دِن 104ِم مناوان یہِ قوم۔ شیخ محمد عبداللہن تہِ چھُ واریاہ دیُتمُت جموں کشمیر کٮ۪ن لُکن۔ ییٚلہِ پتہٕ ییٚتہِ 22 ؤرین یہِ نعرٕ تہِ ختم گوٚو، پتہٕ سپدیو، ییٚمہِ وِزِ وزیر اعظم ہند ٲس محترمہ اندرا گاندھی، اندرا گاندھی تہٕ شیخ محمد عبداللہس درمیان سپدیو اکھ اکارڈ اکھ، یتھ زن اندرا اکارڈ کہِ ناوٕ سٮ۪ٹھاہ مشہوٗر چھُ۔ تہٕ تمہِ پتہٕ اوس تتھ منٛز کلیدی رول ادا کران کٔشیٖرِ ہٕنٛدِ طرفہٕ فخرِ کشمیر مرزا محمد افضل بیگ، تہٕ ہندوستانٕچ نُمایندگی اوس کران جی پارتھا سارتھی تہٕ بیٚیہِ ڈی پی دت۔ یِمو کوٚر تَمہِ وِزِ پَتہٕ شیخ عبداللہ سۭتۍ اکھ اکارڈ اکھ۔ شیخ عبداللہن مون پَتہٕ، تہٕ تٔمۍ دوٚپ، أسۍ ہسا چھِ ہندوستانس سۭتی ٹھیٖک، یۄس ہسا مےٚ 22 ؤرین راج شُمٲری ہُنٛد نعرٕ جموں کشمیٖرس منٛز دیُت، یہِ ہسا ٲس آوارٕ گردی۔ تہٕ تَمہِ پتہٕ بنے شیخ محمد عبداللہ 1975 منٛز بیٚیہِ ریاست جموں کشمیٖرٕکۍ وزیر اعلیٰ۔ تہٕ تَمہِ پتہٕ کٔر تِمو ییٚتہِ چہِ تعمیٖر ترقی، واریاہ تعمیٖر ترقی گٔے سانہِ وادی منٛز، کٲفی پروجیکٹس آیہِ بناونہٕ سانہِ وادی منٛز۔ ییٚتہِ آو سڑکن ہُنٛد جال بِچھاونہٕ، ییٚتہِ آیہِ نوکری بڑاونہٕ، تاکہِ ییٚتِچ غُربت تہٕ افلاس گٔژھ دوٗر گژھٕنۍ۔ اَتھ منٛز تہِ کوٚر پتہٕ شیخ محمد عبداللہن کلیدی رول ادا۔ تہٕ چوٗنٛکہِ آز چھُ قوم مناوان شیرِ کشمیر سُنٛد جنم دِن، لہذا چھُ بہتریٖن خراج عقیدت شیرِ کشمیرس یِہوٚے کہِ شیرِ کشمیرن یُس تَمہِ وِزِ فٲصلہٕ کوٚرمُت چھُ، سُہ فٲصلہٕ چھُ آز منعین درست نیران۔ کیازِ أسۍ چھِ وٕنکٮ۪ن وٕچھان، یُس زن سون ہمسایہِ مُلک چھُ پاکستان، تَتِکۍ لُکھ، یَتھ حصس پٮ۪ٹھ زن پاکستانن 47 منٛز قبضہٕ کوٚر، تَتِکۍ لُکھ تہِ نالان، تِمن نہٕ آزٲدی، تِمن نہٕ تِم چیٖز میسر کینٛہہ۔ بہٕ پاوٕ تۄہہِ اکھ مثال اکھ یاد، آزاد کشمیرس منٛز گوٚو بینڈ سازس ابتدا، تتھ آو پاکستان پٮ۪ٹھ اکھ وزیٖر، تٔمۍ کوٚر تتہِ بینڈ سازس ابتدا۔ تُہۍ وٕچھِو تتِکۍ حالات کیٛاہ چھِ، جموں کشمیرٕکۍ حالات کیٛاہ چھِ۔ لہذا چھُ شیرِ کشمیر شیخ محمد عبداللہ تہٕ ہری سنگھُن سُہ فٲصلہٕ منعین درست ثٲبت سپدیومُت، چوٗنٛکہِ أسۍ چھِ تتھ مُلکس سۭتۍ وابستہٕ گٔمٕتۍ، یتھ مُلکس منٛز زن ہندو، مسلم، سکھ، عیسائی بھایی چارہ قٲیِم چھُ۔ بہتریٖن چھُ آز خراج عقیدت شیرِ کشمیر شیخ محمد عبداللہس یِہوٚے۔ تہٕ یُس زن یِہنٛز پارٹی، چاہے عمر عبداللہ چھُ، فاروق عبداللہ چھُ، نیشنل کانفرنس چھِ، یِمن پزِ شیخ محمد عبداللہ ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکُن تہٕ لُکن ہٕنٛز خدمت کرٕنۍ تہٕ تِم چیٖز نہٕ کرٕنۍ کینٛہہ، ییٚمہِ سۭتۍ ییٚتٮ۪ن لُکن مُشکلاتن منٛز اضافہٕ گژھِ۔ کوٗشِش گژھِ یِہنٛز حُکمرانن ہٕنٛز روزٕنۍ یی کہِ أسۍ کرو جموں کشمیر کٮ۪ن لُکن ہٕنٛز خدمت، یِتھ پٲٹھۍ شیخ محمد عبداللہن خدمت کٔرمٕژ ٲس پننِس دورس منٛز۔ یِمن تہِ پزِ سُے جذبہٕ قٲیِم کرُن، جموں کشمیر کہِ بجٲیی پاپرجٲیی خٲطرٕ کٲم کرٕنۍ، نہ کہِ ووٹ بنک حٲصِل کرنہٕ خٲطرٕ۔ یِمن پزِ صرف جموں کشمیر کٮ۪ن لُکن ہٕنٛز خدمت کرٕنۍ۔ ییٚتہِ غُربت تہٕ افلاس دوٗر کرنہٕ خٲطرٕ پزِ عمر سرکارس کلیدی رول ادا کرُن، تہٕ سُے چھُ وٲحد خراج عقیدت شیرِ کشمیر شیخ محمد عبداللہس۔